ٹاٹو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ. تُہۍ کھُلِو پنٛنہِ کِتابہِ ہُنٛد صفحہٕ نمبر 68. راتھ پوٚر اَسہِ کۄکُر چھُ وَنان نظم بُلنٛد آوازِ منٛز، تہٕ اَتھ کَرو آز تھوڑا شعرن ہِنٛز ویٚژھنہٕ یعنی وضاحت کہِ اُبیوٗب صٲبِر کیٛاہ چھُ بِذٲری کۄکُر وَنان. یُس یہِ گۄڈنیُک شعر چھُ اَتھ منٛز چھِ شٲعر وَنان، پھلان ییٚلہِ مالہٕ دِلہِ منٛز چھُم ژَلان شَہر، پَران چھُس شوقہٕ سان اللہ اکبر. شٲعر چھُ وَنان ایوٗب صٲبِر صٲب کہِ گاش ییٚلہِ پھۄلان چھُ، زَن تہِ چھِ کۄکُرٕے وَنان، گاش ییٚلہِ پھۄلان چھُ مےٚ چھِ دِلہٕ منٛزٕ سورُے شَہر ژَلان، تہٕ بہٕ چھُس شوقہٕ سان اللہ اکبر پَران، یعنی خۄدا چھُ ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ. اَمہِ پَتہٕ چھِ شٲعر وَنان، دِیِو لَتھ غفلَتَس بیدار سَپدِو، دَپان لوٗکَن بہٕ چھُس بیدار سَپدِو، ؤتھِو تھوٚد گٔژھِو ہُشیار، ژھٕنِو یہِ غفلت ترٛٲیِتھ اَے لوٗکو گٔژھِو بیدار. مےٚ ما چھُم کانٛہہ اَکھا ناشاد کوٚرمُت، مےٚ ما چھُم شراکہِ تَل زانٛہہ واد کوٚرمُت. ناشاد گوٚو نا خۄش چھُنہٕ مےٚ زانٛہہ تہِ کانٛہہ کوٚرمُت، یعنی بہٕ چھُس، مےٚ چھُنہٕ کانٛہہ اَکھ دُنیاہَس منٛز نا خۄش کوٚرمُت، تہٕ نہ چھُم زانٛہہ شراکہِ تَل کرٛیٚکہٕ ناد کوٚرمُت. کَران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو. بہٕ چھُس خوشی سان کرٛیٚکہٕ کرٛیٚکہٕ کَران، ؤلِو کٔرِو مےٚ خۄش، بہٕ چھُس کورٮ۪ن تہِ وٲرِو سۭتۍ گژھان. بہٕ چھُس ہر وقتہٕ پُشران پان ذاتَس، مٔرِس منٛز چھِم مےٚ تھاوان رٲتھ راتَس، مےٚ چھِ رٲتھ راتَس مٔرِس منٛز تھاوان، مگر بہٕ چھُس پَنُن پان ذاتَس یعنی خۄدایَس حوالہٕ کَران. سَنان چھا کانٛہہ مےٚ کیٛاہ سَپدان پانَس، رٔنِتھ رٕژ نعمتا چھُس کُل جہانَس. کُل دُنیا چھُ مےٚ رٔنِتھ اَکھ عظیٖم نعمتا تیار کَران، مگر کُس چھُ سَنان زِ میٛٲنِس پانَس کیٛاہ کیٛاہ چھُ برداش پٮ۪وان کَرُن. چھِ لُکھ ٲشاہ کَران میٛٲنِس رَتَس پٮ۪ٹھ، بہٕ چھُس برٛونٛہہ کُن یِوان چھُس بٕے بَتَس پٮ۪ٹھ. لُکھ چھِ میٛٲنِس خوٗنَس ٲش کَران، بٕے چھُس نا پَژھٮ۪ن ہِنٛدِس بَتَس پٮ۪ٹھ موٗجوٗد آسان. ہَتا اِنسان مےٚ کوٚر چانہِ چانے، دَنٛدَن ہِنٛز قدٕر زانَن أڑجہِ میٛانے. آے اِنسان مےٚ کوٚر پرٛٮ۪تھ وقتہٕ ژٕے ژٕے، چانٮ۪ن دَنٛدَن ہِنٛز قدٕر کُس زانہِ میٛانیو أڑجو بغٲر. خۄدایا کِژھ چھِ چٲنی کار سٲزی، نۄشَن وٲری چھِ میٛانے سۭتۍ رٲزی. اَے میٛانہِ خۄدایہِ چٲنۍ قۄدرَت کیٛاہ چھِ، وٲری چھُ کورٮ۪ن میٛانے سۭتۍ رٲزی روزان. گژھان اَفسَر چھِ رٲزی میٛانہِ سۭتی، تَران کۭتٮ۪ن چھِ بٲزی میٛانہِ سۭتی. میٛانے سۭتۍ اَفسَر تہِ خۄش گژھان، تہٕ میٛانے سۭتۍ چھِ کۭتِہَن بٲزی تَران. یہِ چھُ کۄکُر وَنان، ییٚلہِ کۄکُر چھُ کٲنٛسہِ دِوان چاے، اَفسَر ہٮ۪وان ہے اَن سا کۄکرا، یِتھَے پٲٹھۍ چھِ خبر کۭتِہَن بِچارَن بٲزۍ تَران اَمی کۄکرٕ سۭتۍ، میٛانے سۭتۍ. یہِ نۄقتا ڈاکٹر صٲبو تہِ زوٗنُے، دَوا دادٮ۪ن چھُ آسان شۄربہٕ میونُے. ڈاکٹر صٲبو تہِ سَمٕجھ میٛٲنۍ اہمیت، تہٕ واریاہَن دادٮ۪ن ہُنٛد دَوا بَدلہٕ چھِ میون شۄربہٕ یعنی پوٗتۍ رَس کۄکُر رَس بٮ۪مارَن وَنان اِستعمال کَرُن. یہِ ڈاکٹر صٲب وَنان بٮ۪مارَس نِس کۄکَر رَس کھیزِ، گوٚو تِمَن تہِ دَوا میونُے یہِ رَس. وَنَے کیٛاہ خٲر میون واتان چھُ کَس کَس، کَلُک خٲر رات بٕے چھُس نیٖر دانٛدَس. بہٕ کیٛاہ وَنَے ژےٚ میون، یہِ چھُ کۄکُر وَنان، بہٕ کیٛاہ وَنَے ژےٚ خٲر میون کٔمِس کٔمِس چھُنہٕ واتان، کَلُک خٲر رات بٕے چھُس نیٖر دانٛدَس. نیٖر دانٛد کٔمِس چھِ وَنان، آز برونٛہہ کینٛہہ کال ٲسۍ لوٗکھ زٔمیٖن تیار کَران، زٔمیٖن وایان دانٛدو سۭتۍ بیٚیہِ اَلبٲنہِ سۭتۍ. آز چھُ چوٗنٛکہِ وۄنۍ ٹٮ۪کنالجی ہُنٛد دور، آز چھِنہٕ دانٛد پٮ۪وان اِستعمال، دانٛد چھِنہٕ أسۍ لاگان زٔمیٖنَس کِہیٖنۍ، تہٕ نہ چھِ أسۍ اَلبٲنی کَران آز زٔمیٖن تیار کَرنہٕ خٲطرٕ اِستعمال. برٛونٛہہ ییٚمہِ ساتہٕ یہِ گرٛوٗس یا زٔمیٖندار
داند وایان اوس زمین تیار کران اوس تھل اوس رُوان تہٕ تمہِ پتہٕ اوس یہِ داند سوزان نیہِ تِم گاسہٕ کھیٚنہِ تتہِ چھِ بٔڑۍ بٔڑۍ مٲدان یِمن تھدرن جاین یِمن أسۍ نیہِ ونان چھِ یا نیٖرۍ ونان چھِ توٗرۍ ٲسۍ یِم سوزان یِم داند پتہٕ کیاہ چھِ ونان گاسہٕ کھیٚنہِ دۄن ترٛٮ۪ن رٮ۪تن پتہٕ ٲسۍ ہردٕ یا ونٛدٕ برونٛٹھٕے واپس والان اور نیہِ تراونہٕ برونٛہہ اوس یہِ کران کٲم دپان اوس یہِ گوٚژھ تورٕ وارٕ کارٕ بیٚیہِ واپس یُن کیازِ زٔمیٖندٲری چھِ سٲری أمسٕے پٮ۪ٹھ دارمدار. یہِ اوس أمِس پھِرٕوان کَلہٕ پیٚٹھۍ کۄکُر پتہٕ اوس تراوان یہِ تٔہر دپان اوس یِم یہِ گوٚژھُم داند بیٚیہِ واپس تورٕ یُن ٹھیٖک پٲٹھۍ وارٕ کارٕ. تَوَے چھِ وَنان کۄکُر وَنے کیٛاہ خٲر میون واتان چھُ کَس کَس کَلُک خٲرات بٕے چھُس نیٖر داندَس. یعنی یُس یہِ نَیہِ داند چھُ یِوان تراونہٕ تہٕ تٔمِس تہِ چھُ میونُے خٲر. نیٖر داند سٕنٛدِ صحتہٕ باپَتھ کَلُک خٲرات تہِ چھُس بٕے. نِوان چھِم اَشہِ مُقام تَتہِ لول کاسان مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پرٛاران دَپان مےٚ ہسا چھِ لوٗکھ اَشہِ مُقام زیارتَس پٮ۪ٹھ نِتھ مےٚ ذبح کٔرِتھ تَتہِ محبتُک اِظہار کران بیٚیہِ چھِ مےٚ ژرار زیارتَس پٮ۪ٹھ تہِ کھٮ۪نہٕ وٲلۍ عاشق پرٛاران آسان کران پرٛٮ۪تھ کٲنٛسہِ بٕے چھُس پردٕ ٲبَن وایان چھُس پوٗرٕ میادَس پیٖر صٲبَن. بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ ہِنٛدٮ۪ن ٲبَن پردٕ کران بہٕ چھُس پیٖر صٲبَن تہِ سخ پسنٛد تہٕ چھُس تِہنٛدِس میادَس وایان. بٮ۪مارن یام چھُس کَلہٕ پیٚٹھۍ بہٕ پھیران اَدَے چھُکھ پرٛون تصرُب دار نیران. مےٚ ییٚلہِ بٮ۪مارن کَلہٕ بَلاے دِوان چھِ اَدٕ چھِ تِمن تصرُب دار ژَلان بیٚیہِ چھِکھ بَلاے وَلاے ژَلان. وٕچھان چھُس مٲلِکِن ژھایَن تہٕ گرٛایَن نفس تھوٚومُت پَتَے چھُم نا خۄدایَن. بہٕ چھُس پنٛنہِ مٲلکِنہِ پتہٕ پتہٕ پَکان پھل پھلٮ۪ن باپتھ کیٛازِ خۄدایَن چھُم نفس دیُتمُت. خۄدا صٲبَس دۄہَے مِنت ہٮ۪وان چھُس پتھر پیٚمٕتۍ بہٕ کیٚنٛہہ پھل پھٔلۍ کھٮ۪وان چھُس. بہٕ چھُس خۄدایَس ہٮ۪وان شُکُر کران زِ پتھر پیٚمٕتۍ پھل پھٔلۍ چھُم کھٮ۪نہٕ دِوان. شُکُر چھُس خۄدا صٲبُن کران بار بار.